اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم۔ آز پرو أسۍ فورتھ کلاسُک اردو۔ لیسن چھُ بڑھے چلو، پیج نمبر چھُ 58۔ اَتھ چھِ پٮ۪ٹھ کَنۍ کینٛہہ الفاظ دِتھ، تُہۍ وٕچھِو اوکُن۔ کڑی، کڑی گوٚو دُشوار۔ دوٚیِم چھُ جھجھک، جھجھک گوٚو خوف، ہچکچاہٹ، ڈر۔ لو لگانا چھُ ترٛیٚیِم، لو لگانا گوٚو رجوع کرنا، دھیان لگانا۔ ملول، ملول گوٚو اُداس، غمگیٖن، دُکھی۔ مضطرب گوٚو اضطراب میں، بے قرار۔ پَتہٕ چھِ بڑھے چلو، پٔکِو سا برٛونٛہہ کُن۔ اٹھو، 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 اٹھو۔ ؤتھِو سا، ؤتھِو سا، کمر کسو، کمر کسو۔ گٔنٛڈِو سا پَنُن کمر، پَنُن کمر گٔنٛڈِو۔ سحر سے پہلے چل پڑو۔ سحرٕ برٛونٛٹھ چھُو تۄہہِ نیرُن، تۄہہِ چھُو سُلی نیرُن۔ کڑی ہے راہ، کڑی ہے راہ دوستو۔ تُہٕنٛز یۄس یہِ وَتھ چھےٚ، یہِ چھِ مُشکِل وَتھ۔ تھکن کا نام بھی نہ لو، تُہۍ مہٕ ہیٚیِو تھکنُک ناو کینٛہہ۔ بڑھے چلو، بڑھے چلو، پٔکِو سا برٛونٛہہ کُن، پٔکِو سا۔ جھجھک نہ دل میں لاؤ تم، تُہۍ مہٕ أنِو پنٛنٮ۪ن دِلَن منٛز، مہٕ أنِو مُشکِل، جھجھک، خوف مہٕ أنِو تُہۍ پنٛنٮ۪ن دِلَن منٛز کینٛہہ۔ بس اب قدم بڑھاؤ تم، تُہۍ ترٛٲیِو قدم برٛونٛٹھ، تُہۍ پٔکِو برٛونٛٹھ۔ ذرا نہ ڈگمگاؤ تم، خدا سے لو لگاؤ تم۔ تُہۍ مہٕ کھوٗژِو کینٛہہ، خۄدایَس کُن تھٲیِو دھیان۔ ملول و مضطرب نہ ہو، بڑھے چلو، بڑھے چلو۔ تُہۍ مہٕ گٔژھِو اُداس، اُداس مہٕ گٔژھِو، بے قرار مہٕ گٔژھِو، پٔکِو برٛونٛٹھ، پٔکِو برٛونٛٹھ۔ اٹھا دیا قدم اگر، اگر تۄہہِ قدم چھُو تُلمُت، تو ختم ہے بس اب سفر، تیٚلہِ چھُ تُہُنٛد سفر گژھِ تیٚلہِ ختم۔ ہے راہ صاف و بے خطر، سٲنۍ وَتھ چھِ صاف، خطرٕ وَرٲے۔ نہ کوئی خوف، نہ کوئی خوف ہے نہ ڈر، کانٛہہ خوف چھُنہٕ، کانٛہہ ڈر چھُنہٕ۔ چلو، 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 پٔکِو سا تُہۍ، تُہۍ پٔکِو۔ بڑھے چلو، بڑھے چلو، تُہۍ پٔکِو برٛونٛہہ کُن۔ تمہارے ہمسفر جو تھے، یِم تُہٕنٛدۍ ہمسفر چھِ، وہ منزلوں پہ جا لگے، تِم چھِ پنٛنٮ۪ن منزلَن پٮ۪ٹھ لٔگۍمٕتۍ۔ سب آگے تم سے بڑھ گئے، سٲری ہسا چھِ تۄہہِ برٛونٛٹھ گٔمٕتۍ، مگر ہو تم پڑے ہوئے، چھُو پَتھ روٗدۍمٕتۍ، تُہۍ چھِو پَتھ روٗدۍمٕتۍ۔ ذرا سمجھ سے کام لو، تُہۍ سَمجھِو، تُہۍ ہیٚیِو پنٛنِس دٮ۪ماغَس کٲم۔ بڑھے چلو، بڑھے چلو، پٔکِو برٛونٛہہ کُن، پٔکِو برٛونٛہہ کُن۔ دلوں میں ہے جو ولولہ، یِم تۄہہِ دِلَن منٛز ولولہ چھُو، تو ڈال دو گے زلزلہ۔ تُہۍ ہسا کٔرِو، تُہۍ ہسا ہیٚکِو تِمو سۭتۍ زلزلہ کٔرِتھ، یعنی زٔمیٖن ہلٲیِتھ۔ کہ ہے بلند حوصلہ، وہ سامنے ہے مرحلہ۔ تُہُنٛد حوصلہٕ چھُ بُلند، تُہُنٛد حوصلہٕ چھُ بوٚڑ۔ تُہۍ ہیٚکِو پنٛنِس مرحلَس پٮ۪ٹھ وٲتِتھ۔ وہیں پہنچ کے سانس لو، تور وٲتِتھ ترٛٲیِو تُہۍ دم۔ بڑھے چلو، بڑھے چلو، پٔکِو برٛونٛہہ کُن، پٔکِو برٛونٛہہ کُن۔ پیارے بچو، یُس اَسہِ یہِ نظم پٔر، تۄہہِ اووا یہِ سمجھ، یہِ کیٛاہ پٔر اَسہِ یہِ نظم، یہِ کیٛاہ چھِ اَسہِ یہِ وَنان یہِ نظم؟ یہِ چھِ اَسہِ وَنان، اگر أسۍ کانٛہہ کٲم کَرو، اَسہِ چھِ تَمہِ خٲطرٕ تیار گژھُن، کیٛازِکہِ کانٛہہ کٲم چھِ اَسہِ کَرٕنۍ، تَمہِ خٲطرٕ اَسہِ چھِنہٕ یہِ سونٛچُن کہِ خبر أسۍ ہٮ۪کوا یہِ کٲم کٔرِتھ، نہ ہٮ۪کوا کٔرِتھ۔ تہٕ اگر أسۍ وَنو أسۍ ہٮ۪کو نہٕ یہِ کٲم کٔرِتھ کینٛہہ، تیٚلہِ ہٮ۪کو نہٕ أسۍ۔ اَمہِ خٲطرٕ چھِ اَسہِ وۄتھُن، یِم کمر چھِ اَسہِ گنٛڈُن، اَسہِ چھِ محنت کَرٕنۍ یِم کامہِ خٲطرٕ، اَدٕ ہٮ۪کو أسۍ یہِ کٲم کٔرِتھ، اَدٕ ہٮ۪کو أسۍ اَتھ منٛز کامیاب گٔژھِتھ۔ مثال کے طور پر، وۄنۍ چھِو تُہۍ شُرۍ پَران، تۄہہِ آسیو پَنٕنۍ ایم، تُہۍ دٔپِو نہ بہٕ پَرٕ ہا، بہٕ گژھٕ ہا ڈاکٹر بَنُن یا بہٕ گژھٕ ہا اِنجیٖنَر بَنُن، مگر تۄہہِ چھُو نہٕ یِوان کینٛہہ، بہٕ کِتھ کٔنۍ پَرٕ، بہٕ چھُس غریٖب مٲلۍ سُنٛد نیٚچو، مےٚ لَگہِ ہُہ چیٖز، مےٚ لَگہِ یہِ چیٖز، مےٚ چھِ محنت، مےٚ چھُ گژھُن پَرنہِ، بہٕ کَتہِ اَنہٕ پونٛسہٕ؟ اگر تُہۍ یہِ سَمجھِو کہِ یہِ سوٗنٛچِو، دٔپِو نہ بہٕ کیٛاہ کَرٕ، تیٚلہِ ہیٚکِو نہٕ تُہۍ کٔرِتھ کِہیٖنۍ۔ تۄہہِ چھُو اَمہِ خٲطرٕ وۄتھُن، تۄہہِ چھُو محنت کَرٕنۍ، تۄہہِ چھُو پَرُن۔ تہٕ اگر تُہۍ پٔرِو، محنت کٔرِو، پَنُن کمر گٔنٛڈِو، اَمہِ خٲطرٕ گٔژھِو تیار، تیٚلہِ ہیٚکِو تُہۍ اَتھ منزِلَس پٮ۪ٹھ وٲتِتھ۔ تیٚلہِ کیٛازِ ہیٚکِو نہٕ تُہۍ ڈاکٹر بٔنِتھ؟ تُہۍ ہیٚکِو بٔنِتھ، مگر تۄہہِ چھُو محنت کَرٕنۍ۔ یہِ لیسن چھِ اَسہِ یی وَنان، یہِ نظم چھِ اَسہِ یی وَنان کہِ تۄہہِ کیٛاہ پیٚیو کَرُن۔ تُہۍ گٔژھِو اَمہِ خٲطرٕ تیار، تُہۍ کٔرِو محنت، محنت چھَنہٕ ضایع گژھان کینٛہہ۔ اسی لیے ٲسۍزیو تُہۍ تہِ کَران کٲم، تُہۍ ٲسۍزیو سبق پَران، محنت کٔرۍزیو تہٕ پَتہٕ باقی وَسَلام۔